اوس تعلیمی دوران دوران یت کامسی تھوڑا روزمز وابستگی چونکہ میون اس چجباب اس سو اس برڈ سیٹ بناوان یم سات بہ تھرڈ سو یوس اس پران سو اس می ونان یت یمن برڈ سن دت یپر کین سینڈ پیپر ریگ مال دی تاکہ چروزی یہ ہول یہ کارنس یہ یوت کام چھ سو یت زن ان ٹچ روزن لوکشار پیٹ اوسس تھرڈ سی پران یل زن بہ ات کام سی تھوڑا اوس زان تھوان روپی مز دہ پونسن بہ گوس میٹرکس تام پران پران مگر یت کام سی روز میں وابستگی برابر یت مز چھ اتس مز سو چیز یوزن امس مان زخمی ہیک کرت چونکہ یم بہم زمان اوس تات مز اس کارخان مز آسان دہ نفر بہ نفر اس بہم درجہ کو آسان تمس اوس نظریہ روزان کس کیا چھ کران کس پوچھ لکھان کس پوچھ تلان تراوان یہ تو کس پوچھ یہ چیز تیار گسان چونکہ بہت رودس امن کارخان مز یوان گسان دون ترین کارخان مز بہرحال پتہ کور میں پنوی کارخانہ کھڑا ات ملک صاحب ایریا مز چونکہ اس صفا قدر ایریا خانہ یار ایریا تو بی رون ور ایریا امن مز اس یہ کام یوان زیادہ لبنہ صفا کلو اس روزان اخ بزرگ اخ استاد اس تو تمس اس نوان جی ایم پری تہند بچہ ونکس یت ست وابستہ مگر سہ کریسٹ ورک کر بہس شام دہل تمس نش گھان چونکہ مس ہمسائی سہ قدر کر تل سا یت کڑ یہ زمین تل سا یت مے اس شوق یہ بہ لکھا بت کر یہ کریسٹ ورک لوگو آئٹم کر چونکہ تمس نش آرمی نفر تم ایس لوگو کر خاص کر ایئر فورس تمی ون مے اک دہ ول ث بہ مے نش تو پتہ گوس بہ تت ایڈجسٹ پتہ گو مزہ ٹائم اخ تم آو اخ خریدار اخ ات دبئی تم ون مے سا گھس نفر اخ زن تم ون کہ یہ ساروی کھت بہترین نفر تم تلنس بہ پانے اور ست تت مے صرف تت چھ مے عربی وربی لیوکھن کہین تت اس بہ ڈراپ کر نقشہ یہ زن مے ذہنس مز ابرو واریہ نقشہ ڈلت نقشہ یہ زن کشمیر مز اس نس لبن کی چونکہ مے تہ وچ تت ایرانی ٹائلن پہ اس تی مے دے یہ ہیکہ اس ہچ مز تس تم پوش اس تہند پتہ اس تی پانچ شہ نفر کام کر مگر یہ نقشہ کور اس ڈراپ چونکہ تت رودس بہ سات آٹھ وری پتہ یتھ بہ واپس آس بہ گوس بی ایڈجسٹ ات کریسٹ ورکس سی کریسٹ ورک مے گئی لگ بھگ کریسٹ ورک کر لگ بھگ 40 ایئرس چونکہ کریسٹ ورکس مجھ لکھائے اہم چاہے ہندی آس سنسکرت آس بی انگلش زیادہ پہن آسان کی نت اس لکھن مے تس شوق بڑان ام سی نتیج درو ترے وری برو مے دے اس لکھو عربی یت مز ملے گوڑ سیدوی اخ ڈیکریشن اخ تت مز لکھ مے الحمد شریف بیاکھ لکھ مے چھ سو انا ان اللہ یامرو بل عدلی ول احسان اس جمعہس مز لاسٹس پہ پانا مے لکھ یم ڈیکریشن تو تم نی یت اخ شو روم ول اخ پرنس آٹس یتھ تم وچن تم دے یور یت کر لکھان عربی مگر مے شو دیوان بوزنے یہ ان پڑھ سن مگر مے کور ایکوریٹ چونکہ مے چھس تھوڑا پورمت لیکھن بی وچھ مے مے چھ قران تھوڑا یاد تہ بی چھ قران ہیکا مے سوری پڑھ مے وچھ یہ عربی کس پٹھ چھ یوان اصلی لینگویج مے نش آمت تم تہ چیز لیکھنے تمو ون اچھن زیر زبر ضرورت کیا یس اصلی لینگویج گوڈ آس مز لیکھنوا تمہ آئی تہ آئی مے نش واریاہ نفر تم اس ڈیکریشن نوان امی آئی لیکھت مختلف چیزن مز بہرحال مے لیکھ کیلیگرافی مز سورہ نشر سو کو نیٹس نیٹ پہ واٹس ایپس یتھ آو سہ واریہ مان ژ مے آئی تمہ وز کمچس ساس بد یت زن عربی عرب ملکہ پہ آئی واریہ مگر تم اس مے اس تک قیمت لیوکھمت کہین تم اس ونان وچ پرائز مگر مے ہوک نم ات لکھت کہین مے تھو سہ ہائی لائٹ تکیاز سی مے دپ ہے یہ اگرے کان نی سہ گوس نا کرن مس یوز یہ مے تھو تک پن فوٹو تہ پت کن ست سو تھو مے اتس کی بہرحال سی گو پوتس ہائی لائٹ مے تہ گئی شوق پہ بڑان بڑان تہ ہائی لائٹ گو مے لکھ پہ باقی چیز تہ یت مز زن مے لکھ بدلے انداز مز یہ سا یہ ماشاء اللہ یا لکھ مے محمد بدلے انداز اللہ لکھ مے بدلے انداز
مےٚ چھِ أکِس کرٛیسٹَس لوگوَس یا یَتھ کیلیٖگرٛیفی 5 رۄپیہِ پٮ۪ٹھٕ 40 ہَن ٹوٗلزَن ہُنٛد استعمال. یہِ چھُ ییٚلہِ زَن مےٚ وٕچھ باقٕیَن کارخانَن منٛز تِمَن چھِ 3 یا 4 ٹوٗلٕز 5 ٹوٗلٕز گوٚو زیادٕ کھۄتہٕ زیادٕ. مگر چوٗنٛکہِ ییٚمہِ ساتہٕ ٹوٗلٕز آسَن لۄکٕٹۍ بٔڑۍ یُسُے چیٖز ییٚتٮ۪تھ لَگہِ سُے چیٖز چھُ آسان. بٔڑۍ چھِ میلان مارکیٹَس منٛز مگر لۄکٕٹۍ چھِ پٮ۪وان پانَے ڈٮ۪ولَپ کَرٕنۍ. نِکۍ نِکۍ یِم زَن 2 mm چھِ 3 mm چھِ 1 mm چھِ تہٕ تِم چھِ پٮ۪وان پانَے ڈٮ۪ولَپ کَرٕنۍ. اَدٕ چھِ ہٮ۪کان یہِ کٲم صاف تہٕ اٮ۪کُریٹ گٔژھِتھ.